نمسکار۔ نَوِ ؤریُک چھُ سارنٕے مُبارک، انگریٖزۍ نَوِ ؤریُک۔ سون نوٚو ؤری چھُ یِوان نَورِہَس پٮ۪ٹھ، سُہ گوٚو بُتھِ پَہن۔ آز چھُ سارنٕے مُبارک۔ اَتھ رٕژ دۄہَس پٮ۪ٹھ کَرہو أسۍ اوم نامُک سمرن تھوڑا سا، یعنی گایتری منترُک سمرن۔ گایتری منتر چھُ کیٛاہ؟ اَتھ ڈیپتھَس منٛز ہٮ۪کہٕ نہٕ بہٕ یوٗتاہ گٔژھِتھ۔ تھوڑا سا کَرو أسۍ اَتھ وِچار تہٕ تَمہِ پَتہٕ کَرو أسۍ پَنٕنۍ کٲم شروٗع۔ گایتری منتر چھُ وید ماتایہِ ہُنٛد منتر۔ یہِ چھُ یجُروید، رِگ وید تَمہِ منٛزٕ درٛامُت۔ تِم یجُرویدِک تہٕ رِگ ویدِک یِم چھند چھِ، تِم چھِ بولنہٕ یِوان گایتری چھند۔ یہِ چھُ برٛہمانٛڈ، برٛہم لوک، برٛہم ودیا تہٕ سُپر پاور۔ یہِ سُپر منتر چھُ سارنٕے خٲطرٕ جان۔ یہِ چھُ ترٛیٚیہِ لٹہِ پرُن آسان، یعنی کہِ ترٛسندھیا تہِ چھِ اتھ ونان۔ ترٛسندھیا چھُ بھگوانن ناو دیُتمُت گیٖتایہِ تہِ۔ صُبحن، دۄہلہِ تہٕ شامن۔ صُبحُک تہٕ شامُک چھُ، it works. اتھ چھِ سٮ۪ٹھاہ ہیلپ میلان اَسہِ، اَمہِ سۭتۍ چھِ سٮ۪ٹھاہ ہیلپ میلان اَسہِ۔ ویسے چھِ اَسہِ پانٛژھ فیکلٹیز، دھی یعنی سپرچُوَل ہارٹ، میدھا یعنی ہائر انٹلیکچُوَلز، پرگیا ہائر اویرنیس، دھرتی ہائر وِل تہٕ سمرتی یعنی کمپلیٹ میموری۔ خیر، وۄنۍ اَتھ چھُنہٕ مےٚ گژھُن اَتھ ڈیپتھِ منٛز، اَسہِ چھُ صرف یہِ چانٹِنٛگ ہُنٛد اِمپارٹٮ۪نٕس ہاوٕنۍ کہِ کیٛاہ چھُ، اَتھ چھُ effective, it works, really it works. Ready? 1, 2, 3. ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। جنم دِتھ بھگوانا أسۍ سوٗزِتھ یور، رچھان تہِ چھُکھ سارنٕے پوٗرٕ زور۔ ژٕے ہا چھُکھ نِشپرٛانن ژانان پرٛان، لاچارن ہُنٛد چھُکھ ستم کاسان۔ ژٕے ہا چھُکھ آختابُکُے گاش، سرٛشٹی منٛز برٛہمانڈن تیز چھٔکران۔ قۄدرت کِس پرٛٮ۪تھ کانٛہہ روٗپس منٛز چھُکھ ژٕ سارنٕے اَسہِ بوزنہٕ یِوان۔ ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। چونُے ناو أسۍ سٲری سوران، منٛگان چھِ دیا چٲنۍ راتَے دۄہ۔ زگتُک آدھار ہا چھُکھ ژٕے، یژھان أسۍ سٲری رٕژ بدا۔ مایا چھِ برٛمراوان ہر وِزِ، چھُنہٕ روزان کُنہِ گاش۔ ییٚمہِ گٹہِ منٛز مۄکلاو تہٕ وۄنۍ سوز تہٕ اَسہِ سارنٕے گیانُک پرکاش۔ ییٚمہِ گٹہِ منٛز مۄکلاو تہٕ وۄنۍ۔ سوز اَسہِ سارنٕے گیانُک پرکاش، گیانُک پرکاش، گیانُک پرکاش۔ اوم بھوربھوہ سُوہ تسویترورینیم بھرگو دیوسیہ دھیمہی دھیو یو نہ پرچودیات۔ اوم بھوربھوہ سُوہ تسویترورینیم بھرگو دیوسیہ دھیمہی دھیو یو نہ پرچودیات۔ اوم بھوربھوہ سُوہ تسویترورینیم بھرگو دیوسیہ دھیمہی دھیو یو نہ پرچودیات۔ اوم گایتری وید ماتا کی جے۔